اسلام علیکم دوستو، میانہِ طرفہٕ کٔرۍ تو سٲری وٕچھن وٲلۍ سلام قبوٗل. یہِ چھُ ڈیٖزل ویٖڈر اکھ 9 ہارٕس پاور. آز ہاوو تۄہہِ أسۍ اِنجیکٹر کِتھ کٔنۍ چھُ سُپرے کران. تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ سون اِنجیکٹر. یہِ چھُ آسان پَمپ، یورٕ چھِ اَتھ سَپلاے کَران ہاے پرٛیشَر چھُ یِہوے بَناوان. اِنجَکٹرٕچ کٲم چھِ سُپرے کَرٕنۍ. ڈِزَل اِنجَنَس منٛز چھُ صرف ہَوہٕے یوت سَگ گژھان اِنجَنَس منٛز، جبکہِ پیٹرول اِنجَنَس منٛز چھُ اِیَر فیول مِکسچَر آسان اِنجَنَس منٛز، پَتہٕ چھِ سُپارکہٕ سۭتۍ نار لَگان. یَتھ منٛز کیٛاہ چھُ گژھان، یَتھ منٛز چھُ گژھان سَگ چھُ یَتھ منٛز گژھان صرف اِیَر، اِیَرٕے چھُ گژھان کَمپرٛس تہِ، پَتہٕ چھُ کَران اِنجَکٹَر یہِ سُپرے. ییٚلہِ اِنجَکٹَر پَتہٕ سُپرے کَران چھُ، ہُتہِ چھُ آسان ٹٮ۪مپریچَر اِنکرٛیٖز گوٚمُت ہُتھ ہَوہَس. تَتھ چھِ فارمولا PV=NRT، تَمہِ حِساب چھُ اِنکرٛیٖز گژھان ٹٮ۪مپریچَر. پرٛیشَر اِنکرٛیٖز کَرنہٕ سۭتۍ چھُ گژھان ٹٮ۪مپریچَر تہِ اِنکرٛیٖز، ٹٮ۪مپریچَر گوٚو ہَوہَس اِنکرٛیٖز، تَمہِ حِساب چھُ یہِ اِنجَکٹَر سُپرے کَران. ییٚلہِ ہُتہِ ہاے پرٛیشَر اوس، ٹٮ۪مپریچَر تہِ اوس اِنکرٛیٖز گوٚمُت، ڈِزَل سُپرے گوٚو تہٕ ییٚمہِ کہِ وجہ سۭتۍ أنٛدرٕ کَمبَشَن چھِ گژھان. پیٹرول اِنجَنَس منٛز چھُ اِیَر فیول مِکسچَر آسان. یَتھ منٛز چھُ صرف آسان گۄڈٕ اِیَر، سُے گژھان کَمپرٛس، پَتہٕ کَران اِنجَکٹَر سُپرے. یِتھ کٔنۍ تۄہہِ اوٚتانۍ ہوو اَسہِ سُپرے کِتھ کٔنۍ چھِ گژھان. تہِ حظ آیسو یَس یَتھ پیٚو ایٚکچُؤلی پَمپ بَدلاوُن. یہِ اوس ہاے پرٛیشَر پَمپ یَتھ خراب، ییٚمہِ کہِ وجہ سۭتۍ اِنجَکٹَر اوس نہٕ برابر سُپرے کَران، ویٖڈَر تہِ اوس نہٕ سِٹاٹ گژھان کینٛہہ. یہِ پیٚو بَدلاوُن. یہِ اوس سٹاٹِنٛگ ٹرٛبٕل ویٖڈَر. میانٮ۪ن وٕچھن والٮ۪ن پسنٛد. باقٕے وسلام.